مےٚ چھُ ناو محمد اِساق پَرے، بہٕ چھُس سرپنٛچ اُڈیٖنا بی بُلاک گنستان، تہٕ آز اوس آرمی والیو ییٚتہِ یہِ پرٛوگرام کوٚرمُت یِمَن بَچَن ہِنٛدِ خٲطرٕ، یہِ اوس واریاہ اَصٕل پرٛوگرام، یَتھ منٛز آیہِ واریاہ یِم گیمہٕ گِنٛدنہٕ، کیرَم بوڈ اوس، کھو کھو اوس، رَسا کٔشی اوس، تہٕ ٹیبٕل ٹینٕس اوس، واریاہ اَصٕل پرٛوگرام اوس، دۄن ترٛٮ۪ن گَنٹَن روٗد یہِ پرٛوگرام جٲری، ییٚمہِ سۭتۍ بَچہِ گٔے واریاہ خۄش، اَمہِ پَتَن بٲگرٲو یِمو بَچَن منٛز انعام تہِ، ییٚمہِ سۭتۍ بَچَن ہُنٛد اَکھ رُحجان چھُ کھیلَن کُن چھُ بَڑان، تہٕ یہِ اوس واریاہ اَصٕل پرٛوگرام، تہٕ اگر بار بار یِم پرٛوگرام یی ہَن کَرنہٕ گامَن منٛز تہِ سُہ اوس واریاہ بہتر۔ آز کَل چھِ لٔڑکہٕ زیادٕ یِمَن رُحجان، یِہُنٛد رُحجان چھِ زیادٕ گوٚمُت اوکُن ڈرٛگسَن کُن، تہٕ بہتر چھُ یی اگر أسۍ کھیلَن کُن یِہُنٛد رُحجان کَرو، تاکہِ تَمہِ سۭتۍ گژھن نہٕ لٔڑکہٕ ڈرٛگسَس کُن رُحجان کِہیٖنۍ۔ تہٕ بِسمِ اللہِ الرحمٰنِ الرحیٖم، اَسَلامُ علیکُم ناظریٖن، آپ دیکھ رہے تامِل اِرشاد مَلٹی میٖڈیا۔ ناظریٖن، آپ کو بتا دے ابھی ہم موجود ہے ترگام شادی پورہ میں، یہاں پر آج ایک ایونٹ ہے، ڈے وِد کمپنی کمانڈر 29 RRBN آرگنائز بائی کھنٛد پٮ۪ٹھ آرمی کیمپ۔ پاس کے گاؤں کے جو بھی سرپنچ حضرات ہے، پنچ حضرات ہے، وہ اس میں موجود ہے، اور کئی سارے اسٹوڈنٹس بھی اس پروگرام میں یہاں پر موجود ہے۔ ڈے وِد کمپنی کمانڈر آرگنائزڈ بائی 29 RR کھنٛد پٮ۪ٹھ آرمی کیمپ۔ جیسمین فرسٹ پرائز، سلطان دارلو فرسٹ پرائز، اعجاز اڈیٖنا پرائز، عمیر حسین یکمان پورا سیکنڈ پرائز، تھرڈ پرائز روہن۔ میں سر، میرا نام قرار علی بٹ ہے، میں کرپار پورہ بالا سے واقف ہوں۔ جی ہمیں یہ پروگرام بہت ہی اچھا لگا، کہ اس میں کھیل کود بھی تھے، اور بہت سارے گیمز ایسے تھے جو ہمیں کبھی نہیں کھیلے ہیں، اور آج میں نے فرسٹ پوزیشن بھی لائی والی بال گیم میں۔ اور جو جوان آج کل ڈرگز میں ملوث ہے، اور جب یہ ایسے پروگرام ہوتے رہیں گے وہ بھی اس سے چھٹکارا پائیں گے، اور ہم 29 RR کھنٛد پٮ۪ٹھ کو شکریہ ادا کرتے جنہوں نے یہ پروگرام رکھا ہے آج۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ، میرا نام محمد عمران خان ہے، اور یہاں انہوں نے ایک پروگرام انعقاد کیا تھا، اور اس میں بہت ساری گیمیں تھیں، ہمارے بہت سارے دوستوں نے بہت ساری گیمیں جیتی، اور بہت ساروں کو پرائز بھی ملے، اور آج کا دن ہمارے لیے بہت ہی لکی رہا، بہت ہی اچھا رہا، بہت ہی مطلب انجوائے کرنے کا دن رہا۔ آرمی والوں کا، فوج کا بہت ہی ہم شکریہ کرتے ہیں کہ انہوں نے ہمیں یہ بلایا اور ہم نے ان کے ساتھ پروگرام انعقاد کیا۔ جی سر، میرا نام ظفر علی بٹ ہے، اور میں کے پی پالا بالارام بیل سے تعلق رکھتا ہوں۔ ایک پروگرام بہت ہی اچھا ہے، اس میں بچے کو اپنے ٹیلنٹ دکھانے کا ایک موقع مل جاتا ہے، اور اسی طرح ہم نے بھی ایک گیم میں پارٹیسپیشن کی جس میں ہم نے فرسٹ پوزیشن حاصل کی۔ 29 RR کھنٛد پٮ۪ٹھ کو شکریہ ادا کرنا چاہتے ہیں کہ جس نے ہمیں اس پروگرام میں موقع ملا، ہمیں اس انہیں کی وجہ سے انہوں نے ہمیں گھر میں گاڑی بھیجی، ہمیں یہاں بلایا، ہم اس کا بہت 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 شکریہ ادا کرنا چاہتے ہیں۔